اللہ تبارک و تعالیٰ چھُ قرآنِ مجیدس منٛز دۄن مقاماتن پٮ۪ٹھ تذکر کران۔ سورہ دخانس منٛز تہِ چھُ بعض علماء کرام شبِ قدرٕے کُن تتھ منسوب کران۔ ربِ کائنات چھُ فرمان، "انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر، لیلۃ القدر خیر من الف شہر۔" یہِ چھا کم کینٛہہ شبِ قدر خٲطرٕ کہِ ہر کُنہِ موضوعس پٮ۪ٹھ چھِ آیت گژھان نٲزِل، شبِ قدر ہٕنٛدِس حقس منٛز کوٚر پوٗرٕ سوٗرٕ نٲزِل ذاتِ پاکہِ حضرت اللہ۔ اللہ تبارک و تعالیٰ چھُ فرماوان کہِ یۄس زن یہِ راتھ چھو، اگر تۄہہِ نصیٖبس گٔے، یہِ چھُ 1000 رٮ۪تو کھۄتہٕ افضل۔ اور یہِ چھُنہٕ یہِ کینٛہہ کہِ 7 رٮ۪تن چھُ برابر، بلکہِ یہِ چھُ تمہِ کھۄتہٕ افضل۔ بِلکُل۔ ییٚلہِ تمہِ کھۄتہٕ چھُ، تمیُک تعین تہِ ہیٚکہِ نہٕ بندٕ انسان کٔرِتھ کینٛہہ۔ صحیح۔ امیُک تعین حقیٖقی زانہِ ذاتِ پاکہِ حضرت اللہ۔ مختصر کرٕ بہٕ کتھ اتھ پٮ۪ٹھ، چونکہ مفسرین کرام چھِ فرماوان برونٛٹھمٮ۪ن قومن، 2-4 منٹ اگر گژھن، پرواے چھُنہٕ کینٛہہ، انشاءاللہ۔ مفسرین کرام چھِ فرماوان برونٛٹھمٮ۪ن قومن منٛز اوس ولی اکھ، أمِس اوس ناو سیدنا حضرت شمعون رحمۃ اللہ علیہ، یُس پننِس عباداتس تہٕ ریاضاتس تہٕ بندگی اندر مثال اوس۔ حضرت شمعون رحمۃ اللہ تعالیٰ علیہ ٲسۍ 1000 رٮ۪تس دۄہس روزان، یہِ حض یہِ روزدر اور روزٕ کِسٕے حالتس منٛز ٲسۍ جہاد کران۔ راتس ٲسۍ آسان قیامن اندر، راتس ٲسۍ آسان شب بیدٲری اندر۔ یہِ اوس اہندِ عبادتُک عالم۔ یہِ چھُ حضور علیہ الصلوۃ والسلام پننٮ۪ن صحابہ کرامن بوزناوان، پٔتمٮ۪ن قومن منٛز کۭتیاہ اولو العزم عٲبِد تہٕ ولی کۭتیاہ عٲبِد ٲسۍ، کۭتیاہ پرہیزگار۔ یہِ بوزنہٕ پتہٕ گٔے صحابہ کرام رضوان اللہ تعالیٰ اجمعین ہنا غمگیٖن۔ اتھ پٮ۪ٹھ نہٕ کینٛہہ سُہ کیازِ اوس یوٗتاہ عبادت کران، اتھ پٮ۪ٹھ کہِ أسۍ ہٮ۪کوا ییٖژاہ عبادت اتھ مقامس پٮ۪ٹھ۔ عرض کوٚرُکھ، یا رسول صلی اللہ علیہ وسلم، اسہِ کتہِ چھُ یوٗتاہ طاقت کہِ أسۍ ہٮ۪کو ییٖژاہ عبادت کٔرِتھ؟ نبی کریم صلی اللہ علیہ وسلم فرمو، اللہ تبارک و تعالیٰ ہن چھُنو تۄہہِ دِژمٕژ شبِ قدر، یس پٮ۪ٹھ یہِ آیت نٲزِل گٔے۔ فرمو، "لیلۃ القدر خیر من الف شہر"، تۄہہِ حض چھو شبِ قدرِ ہٕنٛز راتھ۔ یہِ اوس 1000 رٮ۪تس عبادات کران، جہاد اوس کران، روزدر اوس روزان۔ یوٗتاہ نہٕ أمِس تِمن 1000 رٮ۪تن عبادت کرنس چھُ ثواب، تیوٗتاہ چھُو تۄہہِ فقط یتھ کتھِ کہِ اگر تۄہہِ شبِ قدرِ ہٕنٛز راتھ گٔے نصیٖبس۔ بیٛاکھ اکھ تفسیٖر چھُ علماء کرام بیان کران کہِ اکھ بادشاہ اوس بنی اسرائیلس اندر، أمۍ کوٚر دعا، دوٚپُن، "رۄبا، اگر مےٚ ژٕ 1000 اولاد عطا کرکھ، ساسوَے کرکھ بہٕ چانہِ وتہِ اندر شہیٖد۔ تِم سوزکھ بہٕ چانہِ وتہِ اندر، یِم چانہِ وتہِ تہٕ اعلائے دیٖن خٲطرٕ قربان سپدن۔" اللہ تعالیٰ ہن کوٚر اُہُنٛد دعا قبوٗل، 1000 اولاد کٔرنس نصیٖبس۔ ہر اولادس چھُ مٲدانِ کارزار خٲطرٕ سامان گنڈان تہٕ رۄب سٕنٛدِ وتہِ اندر اعلائے دیٖن خٲطرٕ تہٕ مظلوٗمن ہٕنٛز پُکار آہس، یہِ حض یہِ، تتھ ڈِفٮ۪نس کرنہٕ خٲطرٕ چھُ یِمن سوزان۔ اکہِ اکہِ چھِ 1000 اولاد أمِس شہیٖد سپدان۔ یہِ بوٗزِتھ گٔے بیٚیہِ صحابہ کرام متعجب۔ حضور علیہ السلام فرمو، غم بٔرِو، لیلۃ القدر خیر من الف شہر، ییٚمِس شبِ قدرِ ہٕنٛز یہِ راتھ گٔے نصیٖبس، یوٗتاہ یِمن ساسن نوجوانن شہادتُک چھُ درجہٕ، تیوٗتاہ نہٕ، تمہِ کھۄتہٕ زیادٕ چھُ تٔمِس، ییٚمِس شبِ قدرِ ہٕنٛز یہِ راتھ گٔے نصیٖبس۔ یِم زٕ کتھ جوڑٕ ہا ییٚتہِ ضروٗری، ادٕ لگہِ مےٚ یتھ منس قرار۔ گۄڈٕنِچ کتھ، یہِ چھِ اسہِ لوٗکن پٮ۪ٹھ حضور علیہ الصلوۃ والسلامن ہٕنٛز عظیٖم شفقت، کہِ تِہنٛدِ طُفیل چھِ اسہِ شبِ قدرِ ہٕنٛز یہِ بابرکت راتھ نصیٖب سپدان۔ دوٚیِم کتھ، حضور علیہ الصلوۃ والسلامو ییٚلہِ لیلۃ القدرُک بیان کوٚر، ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ عنہا کوٚر عرض کہِ یا رسول اللہ صلی اللہ علیہ وسلم، اگر اسہِ نصیٖبس شبِ قدر گٔے، اسہِ کیٛاہ پزِ منٛگُن؟ اور دُعہٕچ لذت تہِ وٕچھِو، فرموو، تُہۍ ٲسۍزیوس ونان، "اللہم انک عفو تحب العفو فاعف عنی"۔ اے رۄبا، ژٕ چھُکھ پانے عفو۔ لفظس چھُ مزٕ، ژٕ چھُکھ پانے عفو، ژٕ چھُکھ سراپا درگُزر۔ اللہم انک عفو تحب العفو، درگُزر کرُن چھُے ژےٚ ٹوٹھ۔ فاعف عنی، ییٚلہِ یہِ ٹوٹھٕے چھُے، تیٚلہِ کر تہٕ مےٚ تہِ درگُزر۔ تہٕ اکھ کتھ بہٕ کرٕ ہا یتھ منٛز ایڈ، چوٗنٛکہِ أسۍ چھِ قیام، اسہِ پزِ قیام اتھ منٛز کرُن، یِم زن مفتی صٲب ٲسۍ أتۍ ونان، تراویح ہُنٛد قیام، عباداتن منٛز گُزراوٕنۍ۔ اتھ منٛز تہِ چھُ اَسہِ اکھ پرابلم کہِ اَسہِ چھُ مخصوٗص تھٲومٕژ یہِ 27ہِم راتھ۔ گرچہِ علماء کرامن ہُنٛد یہِ حض یہِ متعدد اقوال چھِ تٔتھۍ پٮ۪ٹھ غلبیگی سان، مگر بہرحال قرآن و سنت چھُ بذاتِ خود اتھ پٮ۪ٹھ سایلنٹ، تاکہِ أسۍ کرو زیادٕ زیادٕ یِمن طاق شبن منٛز عبادت۔ حضور علیہ الصلوۃ والسلام فرمو، چونکہ یُس یِمو أدۍ حدیث مبارک کریو، تمیُک زٕ جملہٕ کرٕ ہا بیٚیہِ پیش۔ فرموکھ، ییٚمۍ شخصن تراویح ہُنٛد، سارنٕے تشفی گژھٕنۍ، انشاءاللہ۔ ییٚمۍ تراویح ہُنٛد اکھ سجدٕ کوٚر، فرموکھ، تٕہنٛدِ خٲطرٕ میلن 1500، 1500 نیکی۔ وبنى له بيتا في الجنة، امہِ بدلہٕ بنایہِ اللہ تعالیٰ تٔمِس جنتس منٛز اکھ گرٕ۔ فرموو، مگر سُہ آسہِ نہٕ عام کَنٮ۪ن ہُنٛد کینٛہہ، سُہ آسہِ وۄزلٮ۪ن یاقوٗتن ہُنٛد بنیومُت۔ مگر حضور علیہ الصلوۃ والسلامو فرموو، تتھ مکانس آسن 70 دروازٕ، ہر دروازس آسن نیٚبٕرۍ کِنۍ سۄنہٕ سٕنٛدۍ محل، تِمن محلن منٛز آسن یاقوٗتٕکۍ کنہِ پھٔلۍ بِلۍ جُرِتھ۔ یعنی ییٚلہِ بندٕ اتھ مکانس منٛز دٲخل گژھِ، اتھ آسن 70، یِتھ پٲٹھۍ أسۍ مکانن چھُ آسان اٹیچ واش روٗم، فرموون اتھ آسن 70 سۄنہٕ سٕنٛدۍ محل اٹیچ، یِم أمِس اتھ سجدس بدل عطا یِن کرنہٕ۔ اور اتھ حدیث کِس اختتامس پٮ۪ٹھ فرمووُکھ بڑٕ بہتریٖن کتھ۔ فرمووُکھ، ییٚمۍ وۄنۍ ماہِ صیامس اندر، سُہ گوٚو پانے لیلۃ القدرِ اندر، اکھ سجدٕ کوٚر، حضور علیہ الصلوۃ والسلامو فرموو، أہنٛدِ بدل وَوِ اللہ تعالیٰ جنتس منٛز کُل اکھ۔ تیوٗتاہ کُل نہٕ کہِ ییٖژاہ سٲنۍ بوٗنۍ چھِ بٔڑ، نہ۔ حضور صلی اللہ علیہ وسلمو فرموو، یہِ کُل دی تیوٗتاہ سایہِ، اگر یہِ روزدر أکِس گُرِس پٮ۪ٹھ کھسہِ، أمِس لگن 500 ؤری اَمہِ کُلیُک سایہِ طے کران کران۔ أسۍ تہِ منٛگو رۄبس، اَسہِ کٔرِن تَمہِ شبِ قدرِ ہٕنٛدٮ۪ن